اسلام علیکم ناظرین، چونکہ یہ زن تہ وچھان چھ وجولن مز کہ یہ تہ چھ ڈسیبلٹی آرگنائزیشن سیت وابستہ یہن زوما، تہ یمن سیت کرو اس کتھ، یمن پرسو اس کہ یم چھ آز ڈی سی آفس کس منی سیکٹریٹ کلگام یہ زن چھ تم کس احاطس مز، تہ یمن سیت کرو اس کتھ کہ یم کمی پرپز خاطر چھ یور آمت، تہ یمن کیا کیا مسائل چھ تہ کمی خاطر چھ یم کیا غرض مدعا چھ یمن. اسلام علیکم. وعلیکم السلام ورحمۃ اللہ. محترم تہ ون تو تہ چھ ڈی سی آفس کس احاطس مز وکنس، تہ تہ کمی مقصد باپت چھ یور آمت؟ ایکچولی حض آز ڈسمبر پگہ ترے ڈسمبر ام کس نتیجس مز آئی اس یور بلانا حض کہ یہ زن اس کیئر فاؤنڈ آرگنائزیشن ہند مسٹر سجاد احمد یا اعجاز احمد تو اس گئی ڈسیبلڈ ویلفیئر پیپلز آرگنائزیشن ہند مسٹر سجاد احمد تو محمد باسوانی تو اچھے ریپرزینٹ کران سپیشل ایبٹ سیکٹرک ڈسٹرک کلگامک چاہے ویلی ویل چیئر کم اس دوپ یا پروگرام یو زن پگہ انشاء اللہ انوالو تمام ڈسٹرکن دعوت دن کہ تم ان تشریف یور یت آڈیٹوریمس مز کہ اس پگہ سیلبریٹ کرن ورلڈ ڈسیبلڈ ڈے بڑ پروگرام ونکس اندازس مز تو یوتھ یوت نی بلکہ اس تم ڈیمانڈ یم زن جینون ڈیمانڈ مطلب پنس ایڈمنسٹریشنس یا گورمنٹس تم واتن چاہے تم سٹیٹ لیول ڈسٹرک لیول تو یہ تم مرکزی سینٹرل لیول تو اس اگر پنج رائٹس اگر گورمنٹس پنج ڈیوٹیز تو سان رائٹس تم کچھ تمہن پہ پور پور اتران ام کس نتیجس مزہ جوڑا. شکریہ سٹھا بہترین انشیٹو یہ کہ تھی پنہ ڈیمانڈ یم زن تھی تم مسائل تم مسائل تھی اہل حکام تام واتن یسن تو لازمن بنان کہ یم زن یت علاقس مز یت ڈسٹرکس مز یا یت جے اینڈ کے یس مز یم تہ ڈسیبل پرسنیلٹیز تمن سارن پزی ات مز شرکت نین، چونکہ یہ عالمی دہ امی ڈسیبلٹی حوالہ مناونہ یوان تو تہ تہ مناون، یہ بڑ خوشائند کت تو تہ محترم اعجاز صاحب ات متعلق کان زانکاری دین یسان؟ جناب چونکہ اس یہ پروگرام یہ وری پتہ وری گھن پریتھ وری یہ ورلڈ لیول پہ مناونہ چونکہ سنی جسمانی طور ناخیز لکن مسئلہ مسائل تو حدس تام سی کوشش روزان کہ یہ گھس حل گھن کی مسل مسائل گئی حل مگر ونچہ زیادہ تک یہ زن یہ ڈسیبل امس ڈسیبل سن آواز دور دور تام واتن مشکل یا حکام تام واتن مشکل امہ خاطر اللہ تعالیٰ سن فضل یہ کرم کہ اس برہ کن کوشش کران یہ آواز گھس واتن سارے تام تو زن اس لوگوں مسل مسائل یہ گھس حل گھن اس سلسلس مجھے یہ کڑی اخلے زرگنائزیشن اکوٹے یتن کیئر کنسرن اباؤٹ ریبلیٹیشن اینڈ ایمپاورمنٹ یس زن سپائنل کارڈ انجرڈ ان پرسن ویل چیئرس پہ تہذ آرگنائزیشن بیاکھ ڈسیبل پیپلز ویلفیئر آرگنائزیشن تو اکوٹے اس دپ رل لکھمت چونکہ کاز کن مقصد کن یم تہ ریپرزینٹ کران سی سیکشن زن سیکٹر ریپرزینٹ کران لہٰذا کر دپ رل ملت کرو کم ات سلسلس مجھ سے آج تیاری ڈسٹرک سوشل ویلفیئر آفسر بلوم یور تیاری ہندس سلسلس مجھ پگہ. اچھا محترم سجاد صاحب تھی ویت چونکہ آرگنائزیشن ڈسیبلٹی رلیٹڈ زرگنائزیشن تو متوقع یہ کہ یم زن ڈسیبل شخصیت یہ تم کرن ات مز سپیشلی ایبلڈ یمن اس ونان چھ تم کرن ات مز شرکت کیا تو شو ویسن کہ عام لوک تہ گس ات یتھن پروگرامن مز شرکت کرن تو یتھن پروگرامن ہن سایتہ بنن؟ السلام علیکم ورحمۃ اللہ وبرکاتہ. بے شک یسان کہ عام لوک تہ گھن پروگرام شرکت گھن کرن کہ کیاز کہ تمن ترہا فکر کہ یہ مسائل کیاز کہ کن گڑن چھ کان ڈسیبل نفر آسان چاہے سہ ویل چیئر یوزر یا تم کن گڑن کانسہ نفر سن مدد ضرورت آسان مگر لکن مزن چھ یہ کنسپٹ آسان کی کہ یمن چھ شاید سانہ مدد ضرورت کی اس لیے چھ اس یہ عوامس تان یہ کت واتن کہ تم تہ کرن یت پروگرامس مز شرکت تم تہ وچن یہ مسائل کیا تو ان شاء اللہ رحمٰن وقت وقت آن تم تہ کن جائن ضرورت لگان امہ خاطر چھ اس پور عوامس گزارش کران کہ تم کرن یتھن پروگرامن مز شرکت. محترم تہ نش یس بہ زان چونکہ اس زن تہ ون وول پروگرام اس تہ باہمی اتواس ذریعہ کران تو ڈسٹرک ایڈمنسٹریشن ست یہس احاطس مزے تو یہ مدد ست تہ یہ پروگرام آرگنائز کرن ول یہ تو تہذ تیاری کیا ات پروگرامس رلیٹڈ؟ بس سانہ تیاری سر سارے سپیشلی ایبلڈ بائن ونکین دعوت دن تم ہن یت پن مسل مسائل اگر اس ونکین ڈیمانڈ ڈیمانڈ بنان اس کور ونکین موبائلس مز فیس بکس مز
اگر کٲنٛسہِ کانٛہہ مسٲیِل آسن سُہ ہیٚکہِ اَسہِ سۭتۍ کَنٹیکٹ کٔرِتھ، سُہ ہیٚکو أسۍ وٕنکیٚن نوٹ کٔرِتھ، سُہ ہیٚکو أسۍ اَصٕل پٲٹھۍ ڈِسِسِبٕل برونٛٹھ کَنۍ تھٲوِتھ، یا یِم أسۍ مہمان دِنہٕ وٲلۍ چھِ تِمن تہِ وَنو أسۍ یہِ سٲنۍ مسلہٕ مسٲیِل چھِ یِتھ کٔنۍ۔ بیٚیہِ چھُ سُہ یہِ میسیج حظ سارنٕے ڈِسٹرکَن کہِ پَنٕنۍ پَنٕنۍ ڈِسٹرکَن منٛز کٔرِو حظ یہِ آرگنایز یہِ پروگرام، خاص کر کہِ ورلڈ ڈِسیبلٹی ڈے یُس زَن اِنٹرنیشنَل لیولہِ پٮ۪ٹھ چھُ یِوان مَناونہٕ، تہٕ یِم پَنٕنۍ اَسہِ حق یِم چھِ اَسہِ زانٕنۍ پرٛزناوٕنۍ، تہٕ خاص کر یُس زَن ایکٹ 2016 چھُ یہِ گژھِ اِمپلِمینٹ گژھُن جلد از جلد۔ باقٕے شُکرِیہ سَر۔ بیٚیہِ اَکہِ لَٹہِ چھُس بہٕ عوام ناسَس سۭتۍ گُزٲرِش کران کہِ ییٚمہِ میٖڈیا تھرٛوٗ یا ییٚمہِ چَنلہِ تھرٛوٗ کہِ أسۍ چھِ تِمن دعوت دِوان کہِ یَتھ پروگرامَس منٛز کٔرِو شِرکت، کیازکہِ ڈاکٹر اقبال رحمتہ اللہ علیہ چھُ فرماوان درد دِل کے واسطے پیدا کیا انسان کو ورنہ اطاعت کے لیے کچھ کم نہیں تھے کرا دیا، تہٕ اس لیے چھُ بیٚیہِ اکہِ لٹہِ أسۍ یِمن گُزٲرِش کران کہِ یتھ پروگرامس منٛز یِیو، تُہۍ تہِ وٕچھو یِہنٛدۍ مسٲیِل کیاہ چھِ آسان تہٕ یِمن کَتٮ۪تھ چھُ سون ضوٚرتھ، تہٕ تتٮ۪تھ کٔرِو تُہۍ انشاء اللہ رحمٰن مدد۔ شُکریہ۔